پاپا، آز اوٚن دٔلیٖل اکھ، نٮ۪برٕ چھُ بیٚیہِ شیٖن پٮ۪وان، آز یی مَزٕ۔ وٕنکٮ۪س کیٛاہ دٔلیٖل وَنان وۄنۍ یہِ؟ تہٕ نٮ۪برٕ حظ چھُ شیٖن وٕنکٮ۪ن، وٕنکٮ۪ن یی مَزٕ بیٚیہِ نٮ۪برٕ تۭر۔ دٔلیٖلہ وَنو۔ یہِ ہا اوس بادشاہ اکھ۔ کیٛاہ اوس؟ بادشاہ۔ أمِس ہا ٲسۍ ستھ نیٚچوۍ۔ کیٛاہ ٲسِس؟ ستھ نیٚچوۍ۔ ستھ نیٚچوۍ ٲسۍ أمِس۔ یِمن اوس باغ۔ کیٛاہ اوسُکھ؟ باغ۔ باغ۔ یاد تھٲیزیو وارٕ، پگاہ ٲسِو تُہۍ تہِ پنٕنٮ۪ن شُرٮ۪ن وَنان۔ ییٚلہِ تُہۍ بٔڑۍ گٔژھِو، خانٛدر کَرہو، پَتہٕ ٲسِو تُہۍ زینِو شُرۍ، پَتہٕ ٲسِو تُہۍ تہِ وَنان تِمن یہِ دٔلیٖلہ۔ یِمن ہسا اوس باغ، پَتہٕ ہسا اوس یِمن اَتھ پھٕلے لگان۔ کیٛاہ اوسُکھ؟ پھٕلے لگان۔ پھٕلے لگان۔ یِمن اوس یِوان دیو۔ کیٛاہ اوس یِوان؟ دیو۔ دیو۔ سُہ اوس نِوان پھٕلے چھٲنِتھ۔ کیٛاہ اوس نِوان؟ پھٕلے چھٲنِتھ۔ پھٕلے چھٲنِتھ۔ بہرحال تہٕ یِمو بارنیو ستو کٔر کٲم، دوٚپُکھ، ہتو، اَسہِ چھُنہٕ یَتھ باغس کِہیٖنۍ یِوان حٲصِل، لہذا کٔرِتھ أسۍ کَرو نا کٲم، أسۍ لاگو وٲرۍ، مارہون یہِ بلاے، یہِ کۄس چھِ یِوان؟ یہِ چھُنہٕ یِمن پتہ کینٛہہ، یہِ کُس بلاے چھُ یِوان۔ یہِ اوسمُت دیو یِوان۔ چھِ أتھۍ باغس منٛز یی کران مشورٕ بارٕنۍ تہٕ دوٚپُکھ، نہ با، آز گوٚو زیُٹھ اکھ۔ کیٛاہ؟ آز گوٚو زیُٹھ اکھ۔ آز یی زیُٹھ اکھ۔ تہٕ یِتھَے کٔنۍ یِمو ستن دۄہن ستھ بارٕنۍ، وٕچھو یہِ کُس چھُ۔ بہرحال گوٚو اَکہِ دۄہ، گۄڈٕنِکہِ دۄہ گوٚو وۄنۍ زیُٹھ اکھ۔ کیٛاہ گوٚو؟ زیُٹھ اکھ۔ زیُٹھ اکھ۔ ییٚلہِ زیُٹھ اکھ گوٚو، یہِ ہسا چھُ بِہِتھ، اَتھٮ۪ن چھُ پٲڑا یِمو بنٲومٕژ، کھیوٚمُت دیُتمُت باغس منٛز، یہِ چھُ بِہِتھ أتھۍ تل تہٕ بہرحال دیو پیوٚو وٲتِتھ۔ کیٛاہ؟ دیو پیوٚو وٲتِتھ۔ ہُمِس پیٚمٕژ چھِ نِندٕر۔ کَس چھِ پیٚمٕژ نِندٕر؟ بادشاہ زادس۔ دٮ۪وَن یہِ پھُلیا چھٲنِتھ گوٚو پانَس۔ ہُمِس چھِ نِندرٕے۔ اما ییٚلہِ صُبحن ووٚتھ تہٕ أمۍ وٕچھ پھُلے چھٲنِتھ۔ گوٚو پانَس گرٕ، دوٚپنَکھ، ہُہ، مےٚ پیٚیہِ نِندٕر۔ بیٛاکھ اوسُس نہٕ یُس أمِس ؤسِتھ، دوٚپنَس، ہتو، ژےٚ توٚگُے نہٕ، وۄنۍ گژھٕ آز بہٕ۔ کیٛاہ؟ وۄنۍ گژھٕ آز بہٕ۔ گوٚو دوٚیمہِ دۄہ بیٛاکھ اکھ۔ دوٚیمہِ دۄہ ییٚلہِ بیٛاکھ اکھ گوٚو، اما أمِس تہِ پیٚیہِ نِندٕر۔ کیٛاہ؟ أمِس پیٚیہِ نِندٕر۔ یِتھَے کٔنۍ پیٚیہِ یِمن شٮ۪ن بارنٮ۪ن نِندٕر۔ کیٛاہ پیٚیَکھ؟ شٮ۪ن بارنٮ۪ن۔ شٮ۪ن بارنٮ۪ن نِندٕر۔ یِم گٔے شٮ۪ن دۄہن شےٚ بارٕنۍ۔ شٮ۪نوٕنی دۄہن پیٚیَکھ نِندٕر۔ نِندٕر۔ بہرحال، وۄنۍ چھُ کونٛس کَٹھ اوس یِمن چالاک۔ کیٛاہ اوس؟ چالاک۔ چالاک۔ تٔمۍ ووٚن، دوٚپُن، ہاں، وۄنۍ گژھٕ آز۔ سُہ ییٚلہِ گوٚو، سُہ چھُ بِہِتھ 1 بجہِ تام چھا، 12 بجہِ تام چھا، 2 بجہِ تام چھا بِہِتھ ہُشار۔ ییٚلہِ أمِس زون نِندٕر کھٔژ مےٚ زیادٕ، أمۍ کٔر کٲم، أمۍ کٲم سۭتۍ کیٛاہ کٔرٕن؟ کٲم۔ کٲم۔ أمۍ دیُت أنٛگجہِ تَتھ، تیٚلہِ ٲسۍ وَنان قلم ترٛاش۔ کیٛاہ ٲسۍ وَنان؟ قلم ترٛاش۔ قلم ترٛاش۔ کٔر، أمۍ دیُت أنٛگجہِ کھُش۔ أمِس آو نہٕ اَتھ رَتھ۔ اَتھ ووٚتھُس تَتُر۔ کیٛاہ ووٚتھُس؟ تَتُر۔ تَتُر۔ یہِ روٗد وۄنۍ ہُشار اَمہِ تَتُرِ سۭتۍ۔ کیٛاہ روٗد؟ ہُشار۔ ہُشار۔ اما نٮ۪صٕف راتھا وٲژ، یِمَے 2، 2:30 بجے۔ اما کُلِس أکِس پٮ۪ٹھ گٔے بلایا کھٔسِتھ، أمۍ نی پھٕلے چھٲنِتھ۔ ہُہ گوٚو کھڑا، دوٚپُن، آ، پیوٚو وٲتِتھ۔ ہُہ کھوٚت دوٚیمِس کُلِس، نِیَن تَتھ تہِ کُنی دۄن نہ دِتھ۔ چھٲنِن اَتھ تہِ پھٕلے۔ کیٛاہ چھٲنِن؟ اَتھ تہِ پھٕلے۔ اَتھ تہِ پھٕلے۔ ترٛیٚیمِس أکِس ییٚلہِ یہِ کھوٚت، ہُمۍ تُج شمشیر تہٕ دبٲونَس پٔتۍ کِنۍ۔ أمِس آو زخم، یہِ ژوٚل۔ کیٛاہ؟ یہِ ژوٚل۔ زخم، یہِ ژوٚل۔ یہِ ژوٚل۔ أمِس چھُ رَتھ وَسان۔ کیٛاہ چھُس؟ رَتھ وَسان۔ رَتھ وَسان۔ ہُہ چھُس پَتہٕ دَوان۔ ہُہ چھُس پَتہٕ دَوان۔ پَتہٕ دَوان۔ بہرحال، یہِ گوٚو ژَلنَس منٛز کامیاب۔ کُس؟ یہِ بَلاے دیو۔ دیو۔ ییٚلہِ یہِ ژَلنَس منٛز کامیاب گوٚو تہٕ بہرحال یہِ ووت أکِس جایہِ، أکِس پہاڑَس نزدیٖک دامنَس تَل۔ اَتھٮ۪ن چھُ پَل۔ کیٛاہ چھُ؟ پَل۔ أمۍ چھِ کٔرمٕژ کٲم، أمۍ دٮ۪وَن ییٚلہِ یہِ اوٚتَن ووت، أمۍ تُل یہِ پَل اَکہِ اَتھٕ یِتھ کٔنٮ۪تھ تہٕ أمۍ ژھُن وۄٹھ۔ ہُہ چھُ بِہِتھ أتھۍ پَلَس نِش۔ کَتٮ۪تھ چھُ بِہِتھ؟ پَلَس نِش۔ پَلَس نِش۔ اَما یوٚتام گاشا واشا ووت۔ آو۔ گاشا واشا ییٚلہِ آو تہٕ ہُم درٛاے، دوٚپُکھ، ہَتو، سُہ اوس، أسۍ ٲسۍ یِوان سُلی، اَما سُہ کیٛازِ آو نہٕ؟ چاے تہِ چیٚیہِ اَسہِ، سُہ نَے آوُے سُہ بوے، سُہ مو نیوٗ تٔمۍ بَلاے۔ یِم گٔے باغَس منٛز نظرِ۔ کوٚت گٔے؟ باغَس منٛز نظرِ۔ باغَس منٛز گٔے یِم نظرِ۔ ییٚلہِ یِم باغَس منٛز نظرِ گٔے، اَما یِم چھِ وٕچھان، دۄن کُلٮ۪ن پھٕلے چھٲنمٕژ، ترٛیٚیمِس أکِس نِش چھُ رَتھ۔ کیٛاہ چھُ اَپٲرۍ؟ رَتھ۔ رَتھ۔ یِم گٔے، یِمو دوٚپُکھ، ہو، سُہ چھُ نیوٗمُت کٔمۍ تام بَلاے، وَلہٕ ژھانٛڈہون۔ کیٛاہ؟ أسۍ دِمو نظر، کوٚت نیوٗ؟ یِم گٔے اَمی رَتہٕ پٔزۍ پوٚز۔ یَپٲرۍ کِنۍ یہِ رَتھ وَسان چھُ، ووٚتھمُت أمِس بَلایہِ، اَوا۔ یِم گٔے اَمی رَتہٕ رَتَے۔ اَما یِم ییٚلہِ وٲتۍ جایہِ أکِس تہٕ یہِ وٕچھُکھ پَلَس أکِس نِش بِہِتھ ڈَکھا دِتھ، دوٚپنَس، ہَتو، کیٛاہ حظ دٔلیٖل؟ دوٚپنَکھ، ہَتو، چھُو نہ بوزان، ییٚمہِ کَتھِ سَپدے یہِ کَتھ۔ مےٚ ہا ییٚلہِ نِندٕر کھٔژ، مےٚ ہا دیُت أنٛگجہِ کھُش۔ مےٚ آیہِ نہٕ نِندٕر کینٛہہ۔ أتھۍ سۭتۍ تہٕ پیٚیہِ بَلایا وٲتِتھ، یہِ کھوٚت أکِس کُلِس تہٕ کینٛہہ نہٕ، دوٚیمِس کُلِس کھوٚت تہٕ مےٚ کوٚرُس نہٕ کینٛہہ۔ ترٛیٚیمِس یُتھُے یہِ کھٔژاو تہٕ مےٚ دَبووُس شمشیرِ ٹاس تہٕ یہِ ژوٚل۔ أمِس آو زخمٕے یوت، یہِ ژوٚل۔ بہٕ درٛوڑیس یَس پَتہٕ۔ بہٕ درٛوڑیس یَس پَتہٕ۔ یہِ ہا ووت ژَلان ژَلان یوٚتنَس۔ ییٚلہِ یہِ یوٚتَن گوٚژھ، أمۍ تُل یہِ پَل تھوٚد، یہِ ووٚتھ اَپٲری۔ کیٛاہ ووٚتھ؟ اَپٲری۔ اَپٲری۔ ہُم چھِ بِہِتھ اَتھ أتھسٕے، أتھۍ پَلَس نِش وٲتۍ وۄنۍ یِم سٲری۔ دوٚپنَکھ، ہتبا بایو، تُہۍ آیوٕ وۄنۍ، لہذا کٔرِتھ یہِ بلاے ہٹاوَن بہٕ۔ یہِ بلاے ہٹاوَن بہٕ۔ ہٹاوَن بہٕ۔ مگر دٮ۪و کَتھ چھو پھِرِتھ؟ دٮ۪و کَتھ چھو پھِرِتھ؟ پھِرِتھ۔ بہٕ دَپہو ترٛٲیِو، تُہۍ کھٲلۍزیو۔ بہٕ دَپہو کھٲلِو، تُہۍ ترٛٲیزیو۔ دوٚپُس، اچھا۔ دوٚپنَکھ، اَدٕ با ؤلِو حالہ سٔمِو سٲری بارٕنۍ تہٕ یہِ پَل نِمہون تھوٚد تُلِتھ تہٕ اَتھ مۄکلاوو جاے، یَپٲرۍ کِنۍ بہٕ وَسہٕ۔ یِم آیہِ سَتوَے بارٕنۍ تہٕ لوٚمُکھ اَتھ پَلَس تہٕ نیوٗکھ یہِ أکِس اَندَس کُن پَل۔ دوٚپنَکھ، اَدٕ با کھٲلِو۔ یِمو ترٛوو۔ کیٛاہ؟ یِمو ترٛوو رَزِ گٔنٛڈِتھ وۄنۍ یہِ۔ ترٛاوتَکھ یِم بارٕنۍ سَتھ أتھۍ پَلَس نِش، أتھسٕے، یِم چھِ أتھسٕے بِہِتھ۔ تہٕ ہُہ گوٚو، ووت زٔمیٖن کِنۍ اَپٲرۍ کِنۍ تَل پَتہٕ۔ کیٛاہ ووت؟ تَل پَتہٕ۔ تَل پَتہٕ۔ ییٚلہِ یہِ پَکان چھُ، یہِ ووت واریاہَن پوٚک یہِ۔ اما أمۍ وٕچھ اَتہِ مکانا۔ کیٛاہ وٕچھُن؟ مکانا۔ مکانا ییٚلہِ وٕچھُن، مگر یہِ وٕچھُن زبردست مکان۔ کیٛاہ وٕچھُن؟ زبردست۔ زبردست مکان۔ دوٚپُن، بہٕ منٛگہٕ ہا یِمن چایہِ دام ہنا یا ترٛیشہِ دام ہنا، بہٕ وٕچھِ اَتہِ کُس چھُ بسان۔ یہِ ووت دروازٕ تَل، ہے خاندارو، اَتہِ کُس چھُ؟ اورٕ دیُت نہٕ آلو کٲنٛسہِ۔ کٲنٛسہِ۔ أمۍ دوٚپ، وۄنۍ ییٚتہِ نہٕ آلو تہِ دِوان چھُنہٕ کانٛہہ، بہٕ ترٛاوٕ دروازَے، بہٕ اَژٕ اَندَر، بہٕ وٕچھِ اَتہِ کُس چھُ۔ یِمو بوٗز نہٕ آلوٕے زانٛہہ۔ بہرحال، اما ییٚلہِ اَندَر ژاو، أمۍ ترٛوو دروازٕ۔ أمۍ ییٚلہِ دروازٕ ترٛووُے یوت، یہِ ژاو اَندَر تہٕ اما أمۍ وٕچھ اَتہِ پَلنٛگا ترٛٲیِتھ۔ کیٛاہ وٕچھُن؟ پَلنٛگا ترٛٲیِتھ۔ کَتھ پٮ۪ٹھ؟ بیڈا ترٛٲیِتھ، أتھۍ پٮ۪ٹھ پَلنٛگا، اَتھ پٮ۪ٹھ وٕچھُن پٔریا ہِش شٔنٛگِتھ۔ کیٛاہ وٕچھُن؟ پٔریا ہِش شٔنٛگِتھ۔ پٔریا ہِش شٔنٛگِتھ۔ أمۍ ییٚلہِ یہِ وٕچھ شٔنٛگِتھ، أمۍ کَریٛاو أمِس آلوا پِلوا، أمۍ دیُت نہٕ آلو کینٛہہ۔ دوٚپُن، اوہ، ییٚتھٮ۪ن چھُ یہِ مۄکھٕ مال۔ اما یہِ ترٛاوہَس بہٕ نٲلۍ، بہٕ وٕچھِ یہِ کِژھ گژھِ اَمہِ سۭتۍ۔ یہِ کِژھ گژھِ؟ اَمہِ سۭتۍ۔ أمۍ وٲج یہِ مال اَتھٮ۪ن، یہِ ٲس اَتھ لَبہِ کُن اَویزان۔ أمۍ وٲج یہِ مال، یہِ ترٛٲوٕن أمِس نٲلۍ۔ نٲلۍ۔ پٔری گٔے بیدار۔ پٔری گٔے بیدار۔ یہِ تہِ ٲس پادشاہ کوٗرٕے۔ ییٚلہِ یہِ بیدار گٔے، أمۍ دوٚپ، دوٚپنَس، ہاے بادشاہ زادٕ، ژٕ کَتہِ آکھ، کوٚت گژھکھ، کیٛاہ چھُے کَرُن؟ ژٕ آکھ، ییٚتہِ چھُے دٮ۪و، أسۍ چھِ اَمہِ منٛز دٮ۪وَن سَتھ بیٚننہِ۔ ژےٚ چھُے مَرُن، ژےٚ چھُے مَرُن۔ دوٚپنَس، کِہیٖنۍ پَرواے چھُنہٕ۔ دوٚپنَس، أسۍ چھِ اَمہِ منٛز دٮ۪وَن سَتھ بیٚننہِ یِتھَے کٔنۍ تُلِتھ۔ شےٚ چھُ ہورٕ کُن یَتھ کَمرَس منٛز بِہِتھ، تِمَن تہِ چھُ یِتھَے کٔنۍ شاپ۔ تہٕ مےٚ تہِ اوس یِتھَے کٔنۍ شاپ، بہٕ اوسُس یَتھ کَمرَس منٛز کُنی زٔنۍ۔ دوٚپنَس، تی یا؟ دوٚپنَس، اَوا۔ دوٚپنَس، کینٛہہ پَرواے چھُنہٕ۔ اوسَے منشے رۄب، بہٕ نِمہو تُہۍ سَتوَے ییٚتہِ مۄکلٲیِتھ۔ مۄکلٲیِتھ۔ تُہۍ مہٕ بٔرِو پَرواے کِہیٖنۍ، کِہیٖنۍ۔ تُہۍ روٗزِو خۄش۔ بہرحال، یِم چھِ یِمَے کَتھٕ کَران تہٕ اَتھ جایہِ گٔے دٕنَن ہِش۔ کیٛاہ گٔے؟ دٕنَن ہِش۔ دٕنَن ہِش۔ یہِ ووٚتھ أمِس یہِ بادشاہ زادٕ، دوٚپنَس، یَتھ جایہِ کیٛازِ گٔے یہِ دٕنَن ہِش؟ دوٚپنَس، یہِ کوٚر دٮ۪وَن بُتھ یِکُن۔ کیٛاہ کوٚرُن؟ بُتھ یِکُن۔ بُتھ یِکُن۔ دوٚپنَس، اچھا، دوٚپنَس، اَوا۔ تہٕ یہِ روٗد تیٲری منٛز۔ کیٛاہ روٗد؟ تیٲری منٛز۔ تیٲری منٛز۔ تہٕ اما یِم چھِ یِمَے کَتھٕ کَران تہٕ جایہِ ہیوٚت نَژُن۔ کیٛاہ ہیوٚتُن؟ نَژُن۔ نَژُن۔ وۄنۍ ووٚنُس، دوٚپنَس، یہِ کیٛاہ گوٚو؟ دوٚپنَس، ووت آنٛگنَس منٛز۔ کوٚت ووت؟ آنٛگنَس منٛز۔ آنٛگنَس منٛز۔ ہُہ گوٚو کھڑا، یہِ بیوٗٹھ دروازَس ژھایہِ۔ کَتھ پٮ۪ٹھ؟ دروازَس۔ دروازَس ژھایہِ۔ ہُہ ییٚلہِ دٮ۪و اَندَر ژاو، أمۍ تُج شمشیر تہٕ لگٲو۔ دٮ۪وَس کیٛاہ مانہِ ہے شمشیر؟ یہِ أمو مِلنٲو تھپھ۔ کیٛاہ مِلنٲوٕکھ؟ تھپھ۔ یِم چھِ 7 دۄہَن تہٕ 7 رٲژَن دَب کران۔ کۭتِس کالَس؟ 7 دۄہَن۔ 7 دۄہَن۔ نہ چھُ پٮ۪وان دٮ۪وٕے، نہ چھُ پٮ۪وان بادشاہ زادَے۔ نہ چھُ پٮ۪وان بادشاہ زادَے۔ أتھۍ سۭتۍ ہُمِس پیوٚو خیال، ہُمِس، یۄس نا یہِ پٔری ٲس پادشاہ کوٗر، یۄس بیڈَس پٮ۪ٹھ ٲس۔ دوٚپُن، آ، یہِ گژھِ وۄنۍ ناکام، لہذا کٔرِتھ وۄنۍ کیٛاہ کَرٕ بہٕ چارَے؟ یہِ لارے جلد جلد، أمِس اوس أمِس دٮ۪وَس طوطس تہٕ ہارِ منٛز زُو۔ کیٛاہ اوسُس؟ طوطس تہٕ ہارِ منٛز۔ طوطس تہٕ ہارِ منٛز زُو۔ یہِ گٔے أمۍ طوطہٕ تہٕ پووُن۔ کیٛاہ؟ کٔڑنَس کٲڑ مُلہٕ۔ أمۍ ییٚلہِ أمِس کٲڑ کٔر مُلہٕ تہٕ دٮ۪و پیوٚو پَتھر۔ کیٛاہ پیوٚو دٮ۪و؟ پَتھر۔ پَتھر۔ ہُمۍ زوٚن دوٚپُن، نہ، وۄنۍ پیوٚو دٮ۪و پَتھر۔ لہذا کٔرِتھ أمۍ نِیہِ جل جل ہٲر، أمِس کٔرٕن کٲڑ مُلہٕ تہٕ دٮ۪و گوٚو ختم، پیوٚو پَتھر۔ ہُہ ووٚتھ، ہُہ پادشاہ زاد، أمِس چھَنا شمشیر اَتھٕ، أمۍ تُج شمشیر تہٕ أمۍ نی أمِس ڈٔکٕر کٔرِتھ۔ کیٛاہ نِنَس؟ ڈٔکٕر کٔرِتھ۔ ٹوٗرِ ٹوٗرِ نِنَس بَنٲیِتھ۔ أمۍ دیُت نا رَتھ اَپٲرۍ۔ اَما اَتھ رَتَس چھُ بَنان دٮ۪و بَچہِ۔ کیٛاہ چھُ بَنان؟ دیو بَچہِ۔ اَتھ رَتَس چھُ بَنان دیو بَچہِ۔ دیو بَچہِ۔ ہُہ ؤژھ یہِ پاچھا کوٗر، أمۍ اوٚن سوٗر تہٕ چھوٚکُن اَتھ رَتَس تہٕ یِم دیو بَچہِ چھِ مَران۔ مَران۔ کیٛاہ چھِ؟ مَران۔ مَران۔ دوٚپنَس، وۄنۍ کیٛاہ کَرو؟ دوٚپنَس، وۄنۍ نیرو أسۍ، وۄنۍ کھسو أسۍ دَرٕ دُنیا۔ کیٛاہ کھسو؟ دَرٕ دُنیا۔ دَرٕ دُنیا۔ دوٚپنَس، ہُم بیٚنہِ کَتہِ چھِ؟ دوٚپنَس، تِم چھِ کیٛاہ اَپارِ۔ تہٕ تٔر یہِ اَپور، تُلُن تِمَن تہِ شاپھ۔ آیہِ یِم سَتوَے بیٚنہِ أمِس پَتہٕ پَتہٕ۔ کیٛاہ آیَس؟ پَتہٕ پَتہٕ۔ پَتہٕ پَتہٕ۔ وٲتۍ تِم تٔتھۍ جگہَس نِش، ییٚتھٮ۪ن یہِ یِمو باین ووٚنمُت چھُ کھٲلِو، تِمو ترٛوو نا۔ ووت اوٚتتھسٕے یہِ بیٚنہِ سَتھ ہٮ۪تھ۔ کیٛاہ ووت؟ اوٚتتھسٕے۔ مگر یِمن چھِ یِمے جِگنہِ سَتھ نٲلۍ۔ کیٛاہ چھَکھ؟ جِگنہِ سَتھ۔ جِگنہِ سَتھ چھِ یِمن نٲلۍ۔ کٲشِر پٲٹھۍ پادشاہ دربارس منٛز اَمہِ وقتہٕ اوسمُت، یِمن پینٹ لمہٕ ہنا کھٔستھٕے پہن، یِمن چھِ یِمے نٲلۍ تہٕ جناب عالی، یِمو کٔرۍ یِم نٮ۪بر۔ کیٛاہ کٔرِکھ؟ نٮ۪بر۔ نٮ۪بر، یِم پینٹ لم کٔرِکھ نٮ۪بر، کٲشِر پٲٹھۍ جِگنہِ ٲسۍ تِمن وَنان، برونٛٹھ ٲسۍ وَنان تِمن جِگنہِ۔ یِمو کٔرۍ یِم جِگنہِ سَتھ نٮ۪بر تہٕ یِم تُجکھ تہٕ یِم تھایَکھ أمۍ سٕے پادشاہ زادَس اَتھِ۔ دوٚپُس، یِم تھاو چَندَس۔ یِم تھاو چَندَس۔ چَندَس۔ أمۍ تھایہِ یِم چَندَس۔ یِم ہسا ییٚلہِ اوٚتَن وٲتۍ، ہُمَن دوٚپُن، دوٚپنَکھ، ہو، کھٲلِو۔ یِمو ترٛوو رَز۔ کیٛاہ ترٛٲوٕکھ؟ رَز۔ رَز۔ أمۍ ہسا ییٚلہِ رَز ترٛٲوٕن تہٕ کھالان چھِ یِم أکِس أکِس رَزِ رٔٹِتھ۔ کیٛاہ چھِ کھالان؟ أکِس، یوٚتام أمۍ یِم سَتوَے کھالہِ۔ کیٛاہ کھالہِ؟ سَتوَے۔ یِم چھِنہ بارٕنۍ أتھۍ سٕے پرٛاران۔ بس، أمۍ ییٚلہِ یِم سَتوَے کھالہِ، یِمو بارنیو شیٚیو، ہُہ چھُنہ بۄنہٕ کَنَے۔ بہرحال، دوٚپنَکھ وۄنۍ لاسٹٕے کیٛاہ؟ دوٚپنَکھ، اَدٕ با کھٲلِو، ہُمو ترٛٲو نا بیٚیہِ رَز۔ یِمو یہِ رَز ترٛٲو تہٕ کھوٚت وۄنۍ سُہ تہِ۔ پانہٕ۔ ییٚلہِ پانہٕ کھوٚت، ییٚلہِ یہِ نٮ۪صبَس أکِس پٮ۪ٹھ ووت، خبر رَزِ کیٛاہ گوٚو، رَزِ گٔے ٹُکرٕ۔ رَزِ گٔے ٹُکرٕ۔ ٹُکرٕ۔ یہِ پیوٚو پَتھر۔ کیٛاہ پیوٚو؟ پَتھر۔ پَتھر۔ ییٚلہِ یہِ پَتھر پیوٚو تہٕ ہُمو بیٚنیو سَتو ووٚنُس، دوٚپہَس، وۄنۍ چھے ژےٚ اَکھ صوٗرت یور کھسنٕچ۔ کیٛاہ چھے؟ اَکھ صوٗرت یور۔ اَکھ صوٗرت چھے یور کھسنٕچ۔ دوٚپنَکھ، کۄس صوٗرت؟ دوٚپنَس، گانَس منٛز چھی کَٹھ زٕ۔ کیٛاہ چھی گانَس منٛز؟ کَٹھ زٕ۔ کَٹھ زٕ۔ مگر یِم چھی کرٛہُن اَکھ تہٕ سفید اَکھ۔ کیٛاہ چھِ؟ کرٛہُن اَکھ تہٕ سفید اَکھ۔ کرٛہُن اَکھ تہٕ سفید اَکھ۔ اگر سفیدس I تھپھ تہٕ کھسکھ ژٕ ستن زٔمیٖنن ہیوٚر۔ کیٛاہ کھسکھ؟ ہیوٚر۔ ہیوٚر۔ اگر کرٛہنِس I تھپھ، ژٕ گژھکھ ستن زٔمیٖنن تل۔ کیٛاہ ووٚن یہِ؟ ژٕ گژھکھ ستن زٔمیٖنن تل۔ بہرحال، یہِ گوٚو گانس منٛز، أمۍ أنۍ اَتہِ کَٹھ زٕ ترٛٲیِن، یِمو لٲج دگ دگ کرٕنۍ، یہِ گوٚو نا بے خبرِ منٛز، دوٚپُن، بہٕ دِمہٕ ہُمسٕے وۄنۍ تھپھ، ییٚمِس سفید أکِس۔ کَس دِمہٕ تھپھ؟ سفید أکِس۔ سفید أکِس دِمہٕ بہٕ وۄنۍ تھپھ تہٕ بہٕ کھسہٕ ہیوٚر۔ اَتہِ آیہِ کرٛہنِس۔ اَتہِ آیہِ کرٛہنِس۔ کرٛہنِس، یہِ گوٚو ستن زٔمیٖنن تل۔ کیٛاہ گوٚو؟ ستن زٔمیٖنن۔ ستن زٔمیٖنن تل۔ ہُمو دوٚپ ہُمن، دوٚپُکھ، ؤتھِو سا نیرو۔ سۄ مۄکلے کتھٕے، سُہ گوٚو ستن زٔمیٖنن تل۔ یِم ہُمو بارنیو شیٚیو تُج یِم پٔری ستھ تہٕ یِم واتنٲیکھ گرٕ۔ گرٕ۔ تھاوتکھ تِم گرٕ واتنس کُن، تِم چھِ پکنس کُن، ترٛاوتکھ تِم تُکنُے۔ أسۍ گژھو وۄنۍ حال ہُمِس کُنتھ، وٕچھو یہِ کتھ اندس واتہِ۔ لگہِ۔ یہِ ہسا چھُ پکان پکان تہٕ ووت جایہِ أکِس۔ کیٛاہ ووت؟ جایہِ أکِس۔ جایہِ أکِس۔ ییٚلہِ یہِ جایہِ أکِس ووت، اما اَتہِ وٕچھُن داندٕ وولا داند وایان۔ کیٛاہ وٕچھُن؟ داندٕ وولا داند وایان۔ داندٕ وولا داند وایان۔ أمۍ ییٚلہِ داندٕ وولا وٕچھ داند وایان، دوٚپنَس، ہے، تَسُن چھُے سوال، ییٚمۍ پٲدٕ کوٚرُکھ ژٕ تہِ تہٕ بہٕ تہِ۔ بہٕ چھُس شٮ۪ن سَتَن دۄہَن ہُنٛد فاقہٕ لد۔ مےٚ اَن تہٕ کینٛژھا راشن تہٕ بہٕ کھٮ۪مہٕ ہا بتہٕ میوٚنٛڈا۔ دوٚپنَس، ہتو یارٕ، بہٕ اَنہٕ ہاے، تَتھ اوس نہٕ شک کانٛہہ۔ مگر اَکھ اوس چیٖز، یَتھ شہرَس منٛز چھُ خر صٲب رادیومُت۔ یَتھ شہرَس منٛز چھُ خر صٲب رادیومُت۔ خر صٲب رادیومُت۔ لہذا کٔرِتھ بہٕ اگر بتہٕ میوٚنٛڈِس گژھِ، اگر یَپٲرۍ خر صٲب آو، سُہ کھیٚیہِ ژےٚ تہِ تہٕ دانٛدَن تہِ۔ یا تٔمۍ زَن کھیوٚو دانٛد۔ دوٚپنَس، ہے، کینٛہہ پَرواے چھُنہٕ، ژٕ نیر۔ بہرحال، یہِ ووٚتھ تہٕ گوٚو۔ کیٛاہ؟ گوٚو۔ گوٚو گرٕ۔ أمِس اوس کَمٕے دوٗر، یہِ اوس نا ڈارَس منٛز دانٛد وایان۔ یِتھٕ پٲٹھۍ ڈار ہیوٗ اوس، یہِ اوس أتھۍ منٛز دانٛد وایان۔ یہِ گوٚو گرٕ، أمِس چھُ نزدیٖکٕے گرٕ تہِ، جناب محترم۔ ییٚلہِ ہسا یہِ گرٕ کُن أمِس درٛاو بَتہٕ اَننہِ، کیٛاہ درٛاو؟ بَتہٕ اَننہِ۔ بَتہٕ اَننہِ۔ ییٚلہِ یہِ بَتہٕ اَننہِ گوٚو تہٕ خر صٲب پیوٚو وٲتِتھ۔ کیٛاہ پیوٚو؟ خر صٲب وٲتِتھ۔ خر صٲب پیوٚو وٲتِتھ۔ ہُہ گوٚو یہِ رٲژ رٲژ أمِس پٔتۍ کِنۍ، أمۍ ژھٕنۍ أمِس کَنَن تھپھ تہٕ اوٚنُن تہٕ لوٚدُن یہِ پَچھِ تَل۔ ہُہ دان ژھُنُن یَلہٕ تہٕ لوٚدُن یہِ پَچھِ تَل۔ کیٛاہ؟ کوٚرُن بنٛد۔ أمۍ کَرِ أمِس باضٲبطہٕ پٲٹھۍ تناب اَتھ، یہِ پَچہِ تَل، کٔرنَس ڈوٗر، تَتھ ٲسۍ وَنان آیہِ تھٔر۔ کیٛاہ ٲسۍ وَنان؟ آیہِ تھٔر۔ آیہِ تھٔر۔ آیہِ تھٔر گوٚو کٲشِر پٲٹھۍ ڈوٗر ٲسۍ أمِس گنٛڈان، أمِس دانٛدَس۔ یہِ اوس اَمی سۭتۍ روزان بنٛد۔ أمِس کوٚرُن أتھۍ منٛز بنٛد تہٕ دِژٕن زیٖر اَلبانہِ تہٕ چھُ پَکناوان، وایان۔ اچھا، خرسَس کیٛاہ یی بوزنہٕ؟ مےٚ چھُ پٔتۍ کِنۍ اَلبٲنۍ۔ سُہ چھُ جِنیات، بَلایات، یہِ چھُ پَکان۔ یہِ تہِ چھُ وایان تہٕ اَما ہُمِس پیٚیہِ نظر، سُہ درٛاو گَرِ بَتہٕ ہٮ۪تھ، أمِس پیٚیہِ نظر دوٗری۔ دوٚپُن، ہو، اَلسٲے دانٛد ہے چھُ مےٚ گَرِ، تہٕ ہُمۍ چھِ کٔرمٕژ کٲم، أمِس چھُ کیٛاہ تام کوٚرمُت۔ اَما ییٚلہِ نزدیٖک نزدیٖک ووت، دوٚپنَس، یہِ چھُ ہاوان أمِس اَتھٕ سۭتۍ وَلہٕ ژٕ۔ ہُہ چھُس دَپان، نہ، یہِ کھیٚیہِ اَتہِ۔ دوٚپنَس، نہ، ژٕ وَل یَپٲرۍ پٔتۍ کِنۍ۔ اوٚن آو یہِ پٔتۍ پٔتۍ رٲستَے رٲستَے تہٕ ووت أمِس نِش۔ أمۍ روٚٹ بَتہٕ بانہٕ، یہِ روٚٹُن لٲرۍ اَتھَس پٮ۪ٹھ تہٕ یہِ چھُ کھٮ۪وان اَتھ تہِ مِنٛڈا مِنٛڈا تہٕ دانٛد تہِ چھُ پَکناوان۔ أتھۍ سۭتۍ تہٕ یہِ مۄکلووُن کھٮ۪تھ، بانہٕ ترٛووُن أکِس سایڈَس کُن، لَگووُن اُکنُے تہٕ چھُ وایان دانٛد۔ دانٛد وول چھُ بِہِتھ وۄنۍ اَنٛدَس کُن کھٔٹِتھ۔ کیٛاہ چھُ بِہِتھ؟ کھٔٹِتھ۔ أمۍ ہوو نہٕ وۄنۍ پان کینٛہہ۔ اما یوٚتامَتھ دۄیہِ لوٗچ نا ووت، شام وقت لوٚگ سپدٕنۍ تہٕ أمۍ کٔر کٲم، أمۍ تُج شمشیر کُنُے دَب أمِس کَلَس خرسَس تہٕ مورُن۔ کیٛاہ؟ مورُن۔ مورُن۔ خرسہٕ ییٚلہِ مورُن تہٕ دانٛد ژھُنُن یَلہٕ، ہُہ آو تہٕ درٛاو، دوٚپنَس، ہے، ژےٚ مورُتھ خرسہٕ، ژےٚ کوٚرُتھ ییٚتہِ شہر آزاد۔ یہِ اوس برٛادیومُت یَتھ خرسہٕ۔ لہذا کٔرِتھ، مگر بادشاہَن چھُ ییٚتیُک اعلان کوٚرمُت، یُس ہسا خرسَس مارِ، تٔمِس دِمہٕ بہٕ نٮ۪صبہٕ بادشٲہی، بیٚیہِ دِمَس کوٗر نٮ۪تھٕے۔ تہٕ أتھۍ سۭتۍ ییٚمۍ مۄکلو أمِس ؤنِتھ تہٕ اَما نٮ۪برٕ گٔے کرٛٮ۪کھ۔ دوٚپُکھ، ہے، پھلٲنۍ یُس یہِ اوس دانٛد وولا، یہِ ہسا اوس دانٛد وایان، پھلٲنی نفرا آو اورٕ تہٕ تٔمۍ ہسا روٚٹ خرسُس، تٔمۍ حظ اوس سُہ وانہِ، وۄنۍ مورُن سُہ تہٕ یہِ ہسا کٔرِتھ نیٖہُن سا یہِ تھپھ تھپھ دِوان۔ بادشاہن دوٚپُکھ، أنِہُن سا یوٗرۍ۔ کیٛاہ ووٚننکھ؟ أنِہُن یوٗرۍ۔ یہِ نیوٗکھ تھپھ تھپھ دِوان، واتنووُکھ پادشاہ دربار۔ کوٚت واتنووُکھ؟ پادشاہ دربار۔ پادشاہ دربار ییٚلہِ واتنووُکھ، یہِ ووٚتھُس بادشاہ، دوٚپنَس، وَلہٕ سا بیٚہہ کُرسی تہٕ بیٚیہِ گٔے کوٗر میٛٲنۍ نیتٕر۔ دوٚپنَس، نہ چھِ مےٚ چٲنۍ کوٗر حاجت، نہ چھِ مےٚ بادشٲہی حاجت۔ دوٚپنَس، اَدٕ کیٛاہ؟ دوٚپنَس، بہٕ گوٚژھُس یُن دَرٕ دُنیا کھالنہٕ۔ کیٛاہ گوٚژھُس یُن؟ دَرٕ دُنیا کھالنہٕ۔ دَرٕ دُنیا کھالنہٕ۔ ہُمۍ بادشاہَن کوٚر اعلان، دوٚپنَکھ، 12 وُہٕرۍ پَتھ کُن یِم ییٚتہِ چھِو، تِم یِیِو سا سٲری یَتھ مٲدانَس منٛز، مےٚ ہسا چھُ تقریٖر کَرُن۔ اَتہِ درٛاے 12 وُہٕرۍ پَتھ کُن سٲری گٔے جمع۔ دوٚپنَکھ، ہے، تقریٖر اوس کَرُن یِہوٚے کَتھ۔ کۄس کَتھ؟ مےٚ ؤنِو، کَس أکِس چھَو دَرٕ دُنیا وَتھ معلوٗم؟ اَتہِ درٛاے سٲری، مےٚ تہِ نہٕ، مےٚ تہِ نہٕ، مےٚ تہِ نہٕ، کٕہٕنۍ چھُنہٕ ہٮ۪وان ذِمہٕ۔ بُڈا اکھ درٛاو، دوٚپنَس، ہے، مےٚ چھُ معلوٗم، مگر نٮ۪صبَس تامتھٕے۔ کیٛاہ چھُ معلوٗم؟ نٮ۪صبَس تام۔ نٮ۪صبَس تام۔ ووٚتھُس، دوٚپنَس، وَلہٕ نٮ۪صبَس تامَتھ، پَتہٕ چھُ سہلٕے۔ بادشاہَن کٔر کٲم، أمۍ اوٚن گُرۍ جورا، أکِس کھولُن یہِ بادشاہ زادٕ، بیٚیِس کھوٚت ہُہ بُڈٕ، تہٕ گٔے یِم روانہٕ۔ ہُم ؤتھۍ تہٕ گٔے پانَس پانَس۔ بادشاہَن دوٚپُکھ، بَس اوس یُتُے اعلان تہٕ گٔژھِو پانَس۔ یِم گٔے روانہٕ، یِم چھِ پَکان۔ کیٛاہ چھِ؟ پَکان۔ پَکان۔ تھاوتکھ یِم پَکنَس سۭتی۔ أکِس جایہِ أکِس وٲتۍ، اَتہِ چھِ ناگہٕ چشمہٕ اَنان۔ کیٛاہ چھِ؟ ناگہٕ چشمہٕ۔ ناگہٕ چشمہٕ اَنان ییٚلہِ اَتھٮ۪ن چھِ تہٕ یِم وٲتۍ اوٚتتھسٕے۔ یہِ بُڈٕ ووٚتھُس، دوٚپنَس، یوٚتُے تام چھے مےٚ معلوٗم، ییٚتہِ پٮ۪ٹھ چھے نہٕ مےٚ پَتہ کینٛہہ۔ أمۍ کٔر کٲم، بُڈَن کٔر کٲم، گُرِس دِژٕن زیٖر واپَس تہٕ درٛاو اَتہِ پٮ۪ٹھ۔ بادشاہ زادٕ چھُ بِہِتھ أتھسٕے، گُر گوٚنٛڈُن اَنٛدَس کُن۔ گُر گوٚنٛڈُن اَنٛدَس کُن۔ اَنٛدَس کُن۔ گُر ییٚلہِ اَنٛدَس کُن گوٚنٛڈُن، أمۍ ترٛوو کَلہٕ تہٕ أمِس آو آرام۔ کیٛاہ آس؟ آرام۔ آرام۔ مگر اَتھٮ۪ن چھُ اَتھ ناگہٕ چشمَس منٛز سروٕ کُل اَنٛدَس کُن۔ کیٛاہ چھُ؟ سروٕ کُل اَنٛدَس کُن۔ سروٕ کُل۔ اَتھ پٮ۪ٹھ چھُ آگر پٔشنہِ اول۔ کیٛاہ چھُ؟ آگر پٔشنہِ۔ آگر پٔشنہِ چھُ اول اَتھ پٮ۪ٹھ۔ تہٕ جناب محترم، ہُمۍ ییٚلہِ ترٛٲو نِندرا تہٕ شوٚنٛگ۔ ییٚلہِ یہِ شوٚنٛگ، اما نٮ۪صٕف راتھا وٲژ تہٕ یہِ گُر چھُنہ أتھسٕے گٔنٛڈِتھ۔ أمۍ گُرۍ مِلنٲو ٹاس راے پٹرن۔ کیٛاہ مِلنٲوٕن؟ ٹاس راے پٹرن تہٕ ہُہ گوٚو ہُشار۔ کیٛاہ گوٚو؟ ہُشار۔ ہُشار۔ دوٚپُن، اما یہِ کیٛاہ؟ تہٕ دوٚپ، ییٚلہِ یہِ ہُشار گوٚو تہٕ مگر اَتہِ وُچھُن چِڑگِش۔ مگر یہِ کَتِچ دٔلیٖل چھُس بہٕ وَنان؟ تَلہٕ پَتالٕچ۔ تَلہٕ پَتالٕچ۔ کَتِچ؟ تَلہٕ پَتالٕچ۔ تَلہٕ پَتالٕچ۔ بہرحال تہٕ اما یہِ چھُ أتھۍ وٕچھان تہٕ اَتھ گوٚو یہِ چِڑگِش وِڑگِش ییٚلہِ گوٚو، اَمہِ ناگہٕ چشمہٕ منٛز کھوٚت یِہوٚے سَرُپھ ہیوٗ، مگر یہِ اوس أجدر۔ کیٛاہ اوس؟ أجدر۔ أمۍ وول اَتھ سَروٕ کُلِس پان۔ کیٛاہ وولُن؟ سَروٕ کُلِس پان۔ ییٚلہِ وولُن اَتھ تہٕ یہِ کھوٚت اَپٲری کِنۍ تہٕ ہُمو بَچو لوگ شور کرُن۔ اوا، شور کرُن، چِڑگِش۔ أمۍ تُج شمشیر تہٕ أمۍ نی أمِس ڈٔکرٕ کٔرِتھ۔ یہِ پیوٚو ماز بۄنا پتھر، أجدر۔ یہِ اوس أجدر۔ کیٛاہ اوس؟ أجدر۔ بہرحال ترٛاو تٔمۍ یہِ پتھر أتھسٕے تہٕ اما پہرا گوٚو تہٕ آگر پٔشنہِ پیٚیہِ ؤتِتھ۔ یِم ٲسۍ آگر پٔشنہِ بچہِ اَتھ پٮ۪ٹھ۔ آگر پٔشنہِ پیٚیہِ ؤتِتھ۔ یہِ ؤتِتھ پیٚیہِ تہٕ دِتُن ہُمن آپہٕ۔ ہُم لٔگِس وَننہِ، "نہ، أسۍ کھٮ۪مو نہٕ۔" دوٚپنَکھ، "ہتو کم گوٚو وا؟ ہُہ کیٛاہ چھُ منوج زادٕ؟ یہِ تہِ کھالن بہٕ، یہِ تہِ کھیٚیہِ ہُم۔" دوٚپٮ۪س، "نہ، نہ، نہ، نہ۔ ژٕ وَن أمۍ سٕے، ژٕ دِ اَسہِ وعدٕ۔" ہُمۍ دوٚپُکھ، "کیٛاہ وعدٕ؟ بہٕ کیٛاہ وعدٕ دِمہٕ؟" دوٚپٮ۪س، "ژٕ وَن، یہِ أسۍ وَنو، یہِ منوج زاد وَنہِ، أتھۍ پٮ۪ٹھ کر ژٕ وعدٕ۔ یہِ منوج زاد وَنہِ، تہِ چھُے مانُن۔" دوٚپمَکھ، "ہسا کوٚر مےٚ وعدٕ۔" تہٕ کھیوٚو ہُمو آبہٕ۔ یہِ ؤژھ وۄنۍ یہِ آگر پٔشِنۍ تہٕ وٲژ أمِس نِش دوٗری۔ دوٚپنَس، "اے منوش، ژٕ وَن دٔلیٖل کیٛاہ چھِ؟" دوٚپنَس، "یِتھ کٔنۍ ہُم ؤتھِس بَچہِ اَمہِ برونٛٹھ۔" دوٚپنَس، "ہَتے موجی، ژٕ کٔژ جورِ ٲسٕکھ ؤرِیَس کَران؟" ہُمۍ دوٚپُس، "12 جورِ۔" کٔژ؟ 12 جورِ۔ یہِ رَژھ گٔیے مےٚ اَتھٮ۪ن مٔشِتھ۔ کیٛاہ؟ یہِ رَژھ گٔیے مےٚ مٔشِتھ۔ دوٚپنَس، "12 جورِ چھِ أسۍ کَران۔ بہٕ ٲسٕس کَران 12 جورِ۔" دوٚپنَس، "تِم کوٚتٕے آسَے گژھان؟" دوٚپنَکھ، "سۄرگَس۔" ہُم ؤتھِس دوٚپنَس، ہُم بَچہِ نا، دوٚپنَس، "ہَتے سۄرگہٕ بیزار گوٚو یے، یُس یہِ ماز بوٚن چھُ، سُہ اوس کھٮ۪وان یِہوٚے ناگہٕ منٛز اوس کھسان یِہوٚے أجدر، یِہوٚے اوسُے کھٮ۪وان تِم بَچہِ۔ أسۍ بَچے اَز أمی منوج زادَن، یُس ژےٚ وَنان چھَکھ یہِ کھیٚیہِ ہُن۔ أسۍ بَچے أمی تہٕ اَوَے موٗجوٗب چھِ أسۍ زِندٕ، سُے ماز بوٚن چھُ برونٛٹھ کَنہِ۔ تہٕ یہِ وَنہِ یہِ منوج زادٕ، تہِ چھُے مانُن۔ تیٚلہِ کھٮ۪مہو أسۍ آبہٕ۔" کٲشِر پٲٹھۍ نا، یہِ أمۍ اوٚنمُت چھُ تُہنٛدِ منٛز۔ بہرحال، آگر پٔشِنۍ ؤتھۍ أمِس، دوٚپنَس، "وَن سا، چون حُکُم کیٛاہ چھُ؟" دوٚپنَس، "میون حُکُم چھُنہٕ کینٛہہ، بہٕ گوٚژھُس دَر دُنیا یُن کھالنہٕ، چھُنہ تَلہٕ پَتال۔" دوٚپنَس، "چٲنۍ کَتھ ٲس صحیح، بہٕ کھالَس تہٕ تَلہٕ پَتال پٮ۪ٹھ ہیوٚر، ہیوٚر زٔمیٖنَس، مگر سوال چھُ، ژٕ دَزٮ۪کھ میٛانٮ۪ن پَکھَن پٮ۪ٹھ، ژٕ دَزٮ۪کھ میٛانٮ۪ن پَکھَن پٮ۪ٹھ۔" دوٚپنَس، "نہ، یُتُے چھُ میون حُکُم۔" ہُم بَچہِ ؤتھِس، دوٚپُس، "نہ، یہِ چھُ کھالُن کُنہِ تہِ حالتَس منٛز۔" دوٚپنَکھ، "اچھا، پَرواے چھُنہٕ کینٛہہ، مگر اے منوج زادٕ، دٮ۪و کَتھ چھے پھِرِتھ؟ دٮ۪و کَتھ چھے پھِرِتھ؟ بہٕ ییٚتھٮ۪ن وَنَے ترٛیش، ژٕ دیٖزٮ۪م ماز۔ ییٚتھٮ۪ن مےٚ لَگی بۄچھِ، ییٚتھٮ۪ن بہٕ وَنَے ماز، تَتھٮ۪ن دیٖزٮ۪م ترٛیش۔" أمۍ تُج ترٛیشہِ وارا، بیٚیہِ تُلُن أمۍ سٕے أجدر سُنٛد ماز پھیرا تہٕ چھُس اَتھَس کٮ۪تھ۔ آگر پٔشِنۍ آیہِ، أمۍ دیُت تٔلۍ کِنۍ ہُد زٔمیٖنَس، أمۍ نیوٗن زٔمیٖن ژَکلہِ سان تھوٚد تُلِتھ۔ کیٛاہ نیوٗن؟ زٔمیٖن ژَکلہِ سان نیوٗن تھوٚد تُلِتھ تہٕ یہِ گٔے وُڑان۔ کیٛاہ گٔے؟ وُڑِتھ۔ تہٕ چھِ وُڑان تہٕ بہرحال تہٕ وُڑان، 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 وُڑان تہٕ یہِ ترٛوو أمۍ ہیوٚر زٔمیٖنَس پٮ۪ٹھ۔ کیٛاہ ترٛووُن؟ زٔمیٖنَس پٮ۪ٹھ ترٛووُن أکِس جایہِ تہٕ اَتہِ پٮ۪ٹھ دوٚپنَس، "اچھا، وۄنۍ چھُے اَکھ چیٖز، ژےٚ بَچٲیِتھ میٛٲنۍ بَچہِ، وۄنۍ گژھی ژےٚ میون نِشان آسُن۔ اگر دُشمَن آوُے، کانٛہہ آوُے، تہٕ بہٕ دِمَے نِشان اَکھ، تہٕ یہِ ہٲیزٮ۪ن نارَس کُن، بہٕ پٮ۪مہٕ وٲتِتھ، ژےٚ پٮ۪ٹھ کَرِ نہٕ کانٛہہ دُشمَن حملہٕ۔" دوٚپنَس، "تی ہا؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "وۄنۍ کیٛاہ دِکھ؟" أمۍ کوٚر یِتھ کٔنۍ پَکھِ، أمۍ کوٚر تیٖر اَکھ۔ کیٛاہ کٔرٕن؟ تیٖر اَکھ۔ دوٚپنَس، "یہِ ہٲیزٮ۪ن نارَس کُن، تہٕ بہٕ پٮ۪مہٕ وٲتِتھ، ژےٚ گژھِ نہٕ کانٛہہ تہِ دُشمَن زورٕ واتُن۔" دوٚپنَس، "اچھا۔" أمۍ دیُت أمِس یہِ تہٕ ؤژھ تہٕ درٛایہِ۔ آگر پٔشِنۍ درٛایہِ۔ یہِ ووٚتھ تہٕ یہِ چھُ وۄنۍ پَکان اُکُن، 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 اُکُن۔ اما یہِ اَتہِ سَمکھیوس گرا اَکھ، یِم سۄنٕرۍ کار کَران۔ کیٛاہ کَران؟ سۄنٕرۍ کار۔ تُہۍ زٲنۍوا سۄنٕرۍ کیٛاہ گوٚو؟ یِم سۄن گَڑان چھِ۔ کیٛاہ؟ سۄن گَڑان۔ تِمَن ٲسۍ وَنان سۄنٕرۍ۔ اَتہِ سَمکھیوس سۄنٕرۍ گرا اَکھ، بٕڈا اَکھ، تہٕ دوٚپنَس، "ہے، مےٚ گٔژھ جاے رَژھِ ہنا۔" دوٚپنَس، "اچھا، وَلہٕ بیٚہہ، پَرواے چھُنہٕ کینٛہہ۔" اما ییٚلہِ ژاو، بیوٗٹھ۔ یہِ تھاوتَن بیٚہنٲیِتھ سۭتی۔ اما ہُمو آسہِ بادشاہَن چھُ اوٚنمُت یِمَن پٔرِیَن سُہ تہٕ نسا أسۍ کَرو خانٛدر۔ تِمو دوٚپُس، "پَرواے چھُنہٕ کینٛہہ، کَرو، مگر أکِس شرطَس پٮ۪ٹھ۔" مگر اَمہِ چھِ اَتہِ پٮ۪ٹھ چھُ گوٚمُت واریاہ وقت۔ ہُم وۄژھکھ یِم پٔری، دوٚپٮ۪س، "أسۍ کَرو خانٛدر، وۄنۍ گٔے 12 ؤری، اَسہِ اوس تۄہہِ 12 ؤری تھوٚومُت ڈیٹ، وۄنۍ گٔے 12 ؤری، پَرواے چھُنہٕ کینٛہہ۔" تہٕ یِمو گوٚنٛڈ سَتھ نام، مگر شرط چھُے، اَسہِ گژھِ نہٕ آسٕنۍ جِگنہِ سَتھ یِژھے۔ یِم أسۍ جِگنہِ سَتھ پسنٛد کران، تِمے جِگنہِ سَتھ گژھن آسنہِ۔ أمۍ بادشاہن کوٚر سارنٕے سۄنرن حُکُم، اپٲرۍ کُن کوٚرمُت أمۍ حُکُم، ہے، أنِو سا جِگنہِ بنٲیِتھ۔ اورٕ چھُنہٕ پاس گژھان کٕہٕنۍ جِگٕنۍ۔ بہرحال، یِم ٲسۍ بٕڑس، بٕڑس دوٚپُکھ، "ژٕ تہِ دِ۔" ہوت، یُس أمِس اَتہِ نا چھُ مُسافِر آمُت وۄنۍ، بادشاہ زادٕ، ییٚمۍ نا ڈیرَس پٮ۪ٹھ آو۔ دوٚپنَس، "کیٛاہ سا دٔلیٖل؟" دوٚپنَس، "ہے، ییٚتِکۍ بادشاہَن کوٚر تَتُک گرٛوٗد سارنٕے سۄنرٮ۪ن۔ دوٚپنَکھ، مےٚ دِیِو جِگنہِ ستھ بَنٲیِتھ۔ مےٚ چھُ خانٛدر نیٚچوٮ۪ن، مےٚ دِیِو سا جِگنہِ ستھ بَنٲیِتھ مہرِنٮ۪ن کِژھ۔" لہذا کٔرِتھ یورٕ چھِنہٕ کٲنٛسی تَگان بَناونہِ، سارنٕے گٔے تِم ناپسنٛد۔ واریاہ سۄنٕرۍ مٲرۍ تٔمۍ۔ ییٚلہِ نہٕ تَگان چھِ کٲنٛسہِ بَناونہِ، دوٚپنَس، "او، یہِ گٔے میٛٲنۍ کٲم۔" کیٛاہ گٔے؟ میٛٲنۍ کٲم۔ بہٕ دِمَے گٔنٛڈِتھ۔ ژٕ وٕچھ، گژھیٛا پاس کِنہٕ نہٕ؟ أمۍ ہسا تُل، دوٚپنَس، "اچھا، نیر، ژٕ نیر نٮ۪بر، مگر بہٕ گَڑٕ پانَے یور۔" دوٚپنَس، "ژےٚ؟" دوٚپنَس، "اَوا۔" أمۍ اوٚن ژٕنہِ بوٚکا، یہِ تھووُن اَتھَس، اوٚنُن سُہ نَڑٕ کونا، أتھۍ کیُتھ چھُ کران پھۄکھ، ہۄ ڈُگرٕ چھُ دِوان ٹھسا ٹھسا اَتھ وِرنہِ پٮ۪ٹھ۔ بُڈٕ چھُنا اَپارِ، أمۍ دیُت نا دارِ دروازٕ۔ گٲنٛٹا گوٚوا، اوٚڑ دۄہا گوٚوا، تہٕ یہِ درٛاو اَتہِ، کوٚرُن یہِ بنٛد، ترٛووُن دروازٕ، کوٚرُن أمِس آلو۔ آلو۔ دوٚپنَس، "ہَتہٕ سا نہِ یہِ جِگٕنۍ۔" دَپُکھ، "یہِ سا یا۔" کیٛاہ؟ یہِ سا جِگنہِ۔ أمۍ ییٚلہِ جِگٕنۍ نی تہٕ بس، اما یہِ وٲژ نا جِگٕنۍ ہیوٚر۔ ہُمو دیُتُکھ ساتھ، دوٚپُکھ، "ہے، گوٚو ساتھ نا مُقرر۔" کٕمو؟ پٔریو۔ پٔریو۔ دوٚپُکھ، "آ، گوٚو خانٛدر صحیح، کٔرِو تیٲری۔" تِمو پرٛزنوو نا جِگنہِ ووت، ساتھ چھُ ووتمُت در دُنیا۔ کیٛاہ؟ صحابہ ووت در دُنیا۔ تہٕ جناب محترم، یِم ووت أمِس بادشاہ، دوٚپُس، "یہِ کٔمۍ گٔر؟ یِم گٔرۍ سا بٕڑا ژےٚ، یہِ جِگٕنۍ گٔر سا ژےٚ؟" دوٚپنَس، "نہ، مےٚ چھُ آمُت پوٚژھ، تٔمی گٔر۔" دوٚپُس، "نہ سا، سُہ پوٚژھ اَنُن یوٗرۍ۔" کیٛاہ؟ پوٚژھ اَنُن یوٗرۍ۔ یہِ ؤتھِس، یِم، یہِ ہسا یہِ، أمِس سۄنرِس ییٚلہِ وٲتۍ تِم گرٕ، دوٚپُس، "سُہ پوٚژھ اَنُن یوٗرۍ۔" تہٕ یہِ بادشاہ زادٕ ووٚتھ أمِس سۄنرِس، دوٚپنَس، "دَپُکھ، مےٚ أنِو سۄنہٕ سُنٛد زٲمپان، بہٕ یِمہٕ تٔتھۍ منٛز۔" ہُمو کوٚر بادشاہ، تِمن اوس بوزُن، بادشاہ دربار اوس، تِمو نیوٗ سۄنہٕ سُنٛد زٲمپان تہٕ نیوٗکھ أمِس کھار سٕنٛدِس، کٲشِر پٲٹھۍ سۄنرِ سٕنٛدِس نیٚچوِس وۄنۍ۔ کَس؟ سۄنرِ سٕنٛدِس نیٚچوِس۔ مگر اَمہِ برونٛٹھ کیٛاہ کٔر أمۍ سۄنٕرۍ کٲم؟ أمۍ ییٚلہِ یہِ وُچھ، أمۍ کوٚر أمِس پننہِ کورِ سۭتۍ۔ کیٛاہ؟ پننہِ کورِ سۭتۍ۔ دوٚپُن، "نہ، یہِ چھُ وۄستادِ زمان، یہِ گوٚو پاس سۭتۍ کَتھ، یہِ چھُ وۄستہٕ۔" أمۍ تہِ دِژ أمِس کوٗر نیتٕر۔ کیٛاہ؟ دوٚپنَس، "ژٕ گوٚکھ مےٚ وۄنۍ منٛگتہٕ گرِ پٮ۪ٹھ۔" دوٚپنَس، "تی ہا۔" دوٚپنَس، "اَوا۔" بہرحال، تہٕ ہُمۍ سوٗز سۄنہٕ سُنٛد زٲمپان، یہِ کھوٚت أتھۍ منٛز۔ دوٚپُس، ہُمو دوٚپُس نا بادشاہَن، "اَسہِ اَنُن سُہ سۄنہٕ لٔڑکہٕ یوٗرۍ، أسۍ وٕچھون۔" ییٚلہِ ووت تہٕ بس، ووت بادشاہ دربار، تَتہِ ییٚلہِ وٕچھُن، أمۍ کَرِ جِگنہِ نٮ۪بر تہٕ سۄنہٕ کوٚرُکھ مالا مال، سُہ گوٚو پانَس۔ بادشاہَن پرٛژھ، دوٚپنَس، "ہے، بہٕ چھُس ییٚمۍ سُنٛدُے لٔڑکہٕ، لہذا کٔرِتھ بہٕ آیَس یِتھ کٔنۍ دٔلیٖل، تہٕ گژھ سا ژٕ تہِ رۄبَس حوالہٕ۔" ہُمَن کوٚرُکھ خانٛدرا وانٛدرا، تہٕ جِگنہِ ستھ تُجَکھ، تِم ترٛایَکھ مہرٮ۪ن ستَن نٲلۍ، تِم گٔے تور، أسۍ آے یور۔ یِہوٚے گٔیے دٔلیٖل، بادشاہ دٔلیٖل۔ کیٛاہ؟ بادشاہ دٔلیٖل۔ یہِ چھُ مےٚ بوٗزمُت پنٛنِس مٲلۍ سٕنٛدِ ہَٹہِ۔ جناب محترم، سُہ اوس وَنٛدَس بیٚہان وونان پَتجہِ، بہٕ اوسُکھ یِوان، أسۍ ٲسۍ بارٕنۍ ترٛےٚ یِوان۔ ہتا مولہٕ دٔلیٖلا وَن۔ کیٛاہ وَن؟ دٔلیٖلا۔ سُہ اوس وَنان یِہوٚے دٔلیٖلا۔ گَرِ أکۍ سٕنٛز، گَرِ بیٚیہِ سٕنٛز، یِمَے دٔلیٖل چھِ مےٚ بوزمَژٕ، یِمَے چھِ مےٚ یاد۔ بوٗزوا با گوٚبرو؟ بوٗزتھا؟